السلام علیکم ٹاٹھیو بچو، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک۔ بہٕ چھُس تُہُنٛد اُستاد محمد شفیع میٖر، گورنمنٹ SA مقدم والا ہری پورس منٛز کٲم کران۔ آز چھِ اَسہِ ژوٗرمہِ جمٲژ ہُنٛد کٲشِر کِتاب پرٕنۍ تہٕ سبقُک ناو چھُ کٲم۔ سبقُک ناو چھُ کٲم۔ ٹاٹھیو بچو، تھٲوتو تُہۍ پننہِ کِتابہِ کُن نظر، وٕچھتو تُہۍ پیج نمبر کیٛاہ سا چھُ، پیج نمبر 12، پیج نمبر 12۔ اَتہِ چھُ گۄڈٕنٮ۪تھ کِچن، کِچن، چھان، دُسِل، کمپیوٗٹر، لرٕ، کھۄربان۔ یِم چھِ کینٛہہ اَتھ منٛز کینٛہہ لفظ، یِم بۄنہٕ کَنہِ یَتھ سبقَس منٛز استعمال چھِ گژھان۔ کِچن چھُ تۄہہِ سارنٕے پَتہ، کِچن کَتھ چھِ وَنان أسۍ، یَتھ منٛز أسۍ رَنان پاکان چھِ، تَتھ چھِ أسۍ کِچن وَنان۔ چھان گوٚو سُہ، یُس اَسہِ مکان بَناوان، یُس اَسہِ دارِ بَناوان چھُ، دروازٕ بَناوان چھُ۔ دُسِل چھِ کران اَسہِ سیرِ کٲم مکانَس، یا ٹایلٕز چھِ لاگان۔ کمپیوٗٹر، کمپیوٗٹر سارنٕے پَتہ، کمپیوٗٹرَس پٮ۪ٹھ چھِ أسۍ کانٛہہ تہِ چیٖز ہٮ۪کان کٔڑِتھ۔ کمپیوٗٹر ذٔریعہٕ چھِ اَسہِ پرٛٮ۪تھ کانٛہہ نالیج میلان۔ لَرٕ، لَرٕ یِم اَسہِ مکانَس لَگان ضوٚرَتھ۔ کھۄربان گٔے تِم، یِم أسۍ استعمال پانَس کران چھِ پنٛنہِ پَکنہٕ خٲطرٕ۔ ٹاٹھیو بچو، تھٲوتو تُہۍ نظر۔ اشرف چھُ کمپیوٗٹرس پٮ۪ٹھ لیکھُن ہیٚچھان۔ اشرف چھُ بچہٕ اکھ، لڑکہٕ اکھ، یس برونٛہہ کنہِ کمپیوٗٹر چھُ، یُس اتھ پٮ۪ٹھ ہیٚچھان چھُ لیکھُن۔ عادل چھُ بٲیِس فون کران۔ عادل چھُ بیٛاکھ اکھ بچہٕ، یُس پننِس بٲیِس فون کران چھُ۔ ڈیور چھُ گٲڑۍ چلاوان۔ یُس ڈیور آسان چھُ، یہِ چھِ سارنٕے پتہ، یہِ چھُ چلاوان گٲڑۍ۔ مٔمی چھِ کِچنَس منٛز بَتہٕ رَنان۔ مٔمی، یُس اَسہِ سٲنۍ مٔمی آسان چھِ، یہِ چھِ ہمیشہِ آسان کِچنَس منٛز کٲم کران، سانہِ خٲطرٕ بَتہٕ، سیُن، چاے وغیرہ کران۔ گاش چھُ بازرٕ سودا اَنان۔ گاش چھُ بیٛاکھ بَچہٕ اَکھ، یُس بازر گژھان چھُ سودا اَننہٕ خٲطرٕ، یعنی کہِ یہِ اَسہِ کھٮ۪ن چٮ۪نَس لَگان چھُ، یہِ چھُ اَنان سُہ بازرٕ۔ دیٖدی چھِ کۄکرَن پھل ترٛاوان۔ دیٖدی چھِ کوٗر اَکھ، یُس کۄکرَن پھل ترٛاوان چھِ۔ ڈیڈی چھُ باغَس سَگ دِوان۔ ڈیڈی یُس چھُ، یہِ ہسا چھُ باغَس دِوان سَگ۔ سٲری چھِ کٲم کران، پرٛٮ۪تھ کانٛہہ اکھ چھُ کٲم کران، چاہے لۄکُٹ چھُ، چاہے بوٚڑ چھُ۔ أکۍ سٕنٛزِ کامہِ ہُنٛد فٲیدٕ چھُ بیٚین لوٗکن تہِ واتان۔ یعنی کہِ اگر بہٕ کانٛہہ کٲم کران چھُس، تَمیُک فٲیدٕ چھُ باقین لوٗکن تہِ واتان۔ اگر تہِ بنہِ ہے نہٕ کینٛہہ، تیٚلہِ کرِ ہے نہٕ کٕہٕنۍ تہِ کٲم۔ اگر کٲنٛسہِ ہٕنٛزِ کامہِ سۭتۍ بیٚین لوٗکن فٲیدٕ واتہِ نہٕ، سارنٕے باپتھ گژھِ زِندٕ روزُن مُشکِل۔ یعنی کہِ اگر میٛانہِ کامہِ سۭتۍ بیٚکِس فٲیدٕ واتہِ نہٕ کِہیٖنۍ، تیٚلہِ ہسا گژھِ تمامن زِندٕ روزُن مُشکِل۔ یعنی کہِ اکھ أکۍ سٕنٛز کامہِ سۭتۍ چھُ باقین فٲیدٕ واتان۔ مثال کے طور پر، یعنی کہِ چھان، یُس دارِ بناوان چھُ، دروازٕ بناوان چھُ، دٔسِل، یُس مکانس کٲم کران چھُ، اگر تِم پننی یٲتۍ مکان بناوان، تیٚلہِ ہٮ۪کہٕ ہاو نہٕ أسۍ، تیٚلہِ بَنہِ ہے نہٕ اَسہِ جاے روزنہٕ خٲطرٕ کُنے۔ یا یُس کانٛہہ وٲر کماوان چھُ یا اَمبٕرۍ وۄپداوان چھُ یا باقٕے کانٛہہ ذٔریعہٕ وۄپداوان چھُ، اَمیُک فٲیدٕ چھُ سیٚدِ سیوٚد بیٚیہِ باقین تہِ واتان۔ اَوَے چھِ أسۍ سٲری لُکھ پننہِ باپتھ تہٕ بیٚین ہٕنٛدِ باپتھ کٲم کران۔ تَوَے چھِ أسۍ کٲم کران، اَکھ چھِ أسۍ کران پننہِ خٲطرٕ، بیٚیہِ چھِ أسۍ کران باقین لوٗکن ہٕنٛدِ خٲطرٕ۔ گرٛوٗس، یِم چاروٲے رچھان چھِ یا یُس وٲر کماوان چھُ، تِم چھِنہٕ تہِ سورُے صرف پننہِ باپتھ کران۔ یعنی کہِ یُس وٲر کماوان چھُ، کانٛہہ نفر چھُ وٲر کماوان، أمۍ کموو اَتہِ ہاکہٕ کھار، یعنی کہِ یہِ چھُنہٕ سورُے ہاکہٕ کھار پانَس کھٮ۪وان کینٛہہ، یہِ چھُ باقٕے ہنا کٕنان تہِ، یعنی کہِ بیٚکِس تہِ چھُ اَمہِ سۭتۍ فٲیدٕ واتان۔ یا یُس چاروٲے رچھان چھُ، کانٛہہ زٔمیٖندار چاروٲے رچھان چھُ، پَتہٕ چھِ أمِس گاو دِوان دۄدَس 5 کِلوٗ، 6 کِلوٗ، یہِ چھِ ترٛاوان تِم گوٗرِس یا دُکاندارَس ترٛاوان چھُ، سُہ دُکاندار چھُ پَتہٕ باقیَن کٕنان، تہٕ یِمَن نہٕ آسان چھُ دۄد کینٛہہ، تِم چھِ نِوان تَس نِش، یعنی کہِ تِمَن تہِ چھُ اَمیُک فٲیدٕ واتان۔ اَمہِ اَپور پَرو أسۍ باقٕے ہنا صُبحَس۔